صاف ییٚمہِ بیان، ییٚمہِ وات اطرافن اوصاف اوصافن ؤنۍزیو۔ ییٚمہِ بیان تحفۃ الذاکرینس عیانو منٛز چھُ عیانو۔ تو اکہِ لۄکچار کردگار، تو اکہِ لۄکچار کردگار۔ وتہِ پکان امامت۔ تمے وتہِ حضرت خضر پکان اوس پکان۔ او مسرور وُچھُتھ سُہ نوٗرِ یزدان۔ بوٗزتو اوس انگُشت سۭتۍ زٔمیٖنَس ژور کھِرمہِ نقشہِ کران۔ نقش۔ محبو انگُشت سۭتۍ زٔمیٖنَس نقش۔ وَلہٕ حض ؤنِو ووت موضوع روشن ضمیٖرو، پرٛژھٮ۪س خضر روشن۔ پرٛژھٮ۪س خضر روشن ضمیٖرو، روشن۔ مسکن کردم بیان۔ طفلِ صغیرو چھُکھ کُہُنٛد ژٕ۔ بوٗزتھو خشمہٕ سان نوٚے دپیس شاہِ مردان، شاہِ مردان۔ توقیرو زونُتھ کیٛاہ ژےٚ جایہِ؟ فرمونس طفلِ خرد سالا چھُستھ زانان، چھُس۔ کبیرو بہٕ افضل صغیرن۔ دوٚپنس، اگر مےٚ ژٕ پانس سۭتۍ لۄکُٹ چھُکھ زانان، تیٚلہِ کرٕ بہٕ امتحان۔ کیٛاہ چھُ کوٚرُن؟ دوٚپنس، چشماے مبارک تھاو بٔڑِتھ آغا علی مرتضیٰ علیہ السلامس۔ کیٛاہ چھُ کوٚرُن؟ بوٗزتو اتہٕ چشم وٹہِ عین اللہ، سُہ گوٚو نیران، سُہ گوٚو نیران۔ جزیرو تنہا رٹے۔ اوس دپان تسُنٛد یور واتُن، اکہِ لٹہِ بوٗزِو۔ چھُنہٕ امکان، چھُنہٕ۔ تَلہٕ حض ؤنِو وۄنۍ موضوع ماہِ منیرو تانۍ وٕچھُن سُہ۔ کٔڑِتھ نٮ۪بر ییٚتہِ بایزا کھِرنہٕ سان یَدلا تِتھَے پٲٹھۍ۔ لَلہٕ وِتھ پَن ؤنۍزیو یہِ حواسو۔ تہِ ٹیٖشِتھ کھٔزرَس ڈلنس ہوا۔ دوبارٕ کریس التماس۔ مُستکاف درمیان دیوار وٲتِتھ سجدٕ موضوع دٲخلو سپُن۔ اوس دپان تسُنٛد یور واتُن چھا کانٛہہ مجال تسُنٛد محیط کُلو تانۍ وٕچھُن سُہ محیط۔ الہی خداوند، الہی خداوندا، قسم چھِ صلحاء، شہداء، شہداء، شہداء بدر، شہداء میدان کربلا۔ یتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کر مجلس بابرکت۔ مجلس کر مجلس نورانی۔ مجلس کر مجلس رحمانی۔ یور مرثی بوزناوان زن مرد صغیر کبیر پیر جوان گرن منٛز یا یِنہٕ وٲلۍ تمام حاجات کر روا۔ خداے قسم چھِ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام سون دینی دنیاوی مشکلات کر آسان۔ خداے قسم چھِ باب المراد جناب عباس علیہ الصلوۃ والسلام سون دینی دنیاوی حاجات کر روا۔ خداے قسم چھِ شبابی جناب علی اکبر علیہ الصلوۃ والسلام ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوانس از کربلا۔ خداے قسم چھِ امام حسین علی بیمار علی ابن الحسین۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا۔ یِم شہر گام بیمار، ہسپتالن بیمار، زیر علاج بیمار، مدد بیمار، لا علاج بیمار، وبہس منٛز آمُت بیمار۔ یتھ مجلس منٛز بیمار، یِمو بیمار دارو دماغ۔ خداے قسم چھے ردائی جناب زینب سلام اللہ علیہا۔ بیٚیہِ چھِ قسم بازوی مقدس جناب عباس علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ قسم سُے انتظار یُس جناب علی اکبر علیہ السلام سُنٛد دِلہِ قوم کِس برس پٮ۪ٹھ کوٚر۔ خداے دپہِ آن کٔرِتھ امام حسین دوا خانُک دوا۔ ییٚتھۍ ساتس منٛز کٔرٕکھ شفاء کلی عطا۔ خداے قسم چھے شبابی جناب علی اکبر علیہ الصلوۃ والسلام سُنٛد۔ یِمن نہٕ اولاد، تِمن کر ییٚتھۍ ؤریَس منٛز اولاد صالح عطا۔ یا یِمن اولاد چھِ سوٗزمٕتۍ، تِمن تھاو تِہُنٛد سایہِ بہار۔ کٲنٛسہِ پوٚتُر مٲلِس پوٚتُر ماجہِ تھاو اَسہِ سان اولاد ہُنٛد سایہِ بہار۔ یا اموات حاضرین کٔرٕکھ دٲخل جنت۔ ییٚمہِ گامٕکۍ تمام ارواح کٔرٕکھ دٲخل جنت۔ سانہِ نظرن اموات اسلاف کٔرٕکھ دٲخل جنت۔ سانہِ اموات استاد کٔرٕکھ دٲخل جنت۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان کٔرٕکھ دٲخل جنت۔ آمین۔ ذاکر غلام مصطفیٰ صوفی کٔرٕکھ دٲخل جنت۔ آمین۔ سانہِ اموات استاد کٔرٕکھ دٲخل جنت۔ آمین۔ تِہنٛز کر پُرنور۔ آمین۔ تِہنٛد کر پنٕنۍ نام اکرام سۭتۍ مسرور۔ آمین۔ خداے قسم چھِ کربلٕکۍ العطشُک، یُس صبح عاشورہ پٮ۪ٹھ عصر عاشورہ تام امام حسینس پیش آو۔ خدایا، ییٚمے وقتہٕ کر بپاسہِ حضرت عباس علیہ السلام باران رحمت عطا۔ آمین۔ خدایا، ییٚمے وقتہٕ کر باران رحمت عطا۔ آمین۔ باران غضب دِ نجات۔ آمین۔ اَسہِ کر امام حسین ودوٕنٮ۪ن تاجدارس سۭتۍ محشور۔ آمین۔ خداے قسم چھِ زوج بتول صاحب مجلس تھاو نیاز قبول۔ آمین۔ یہ امام زمانہ عجل فرجہ بیک زبان بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ امتحان کوٚرُن علی مرتضیٰ علیہ السلام، دوٚپنس چشمہٕ تھاو ؤتھِتھ۔ مگر سون آغا علی مرتضیٰ کیٛاہ حض امتحان کران حضرت خضرس علیہ السلام؟ دپیاس شاہ اولیاء جویا وۄنۍ سپن ژٕ۔ جویا۔ گژھان یُتھ ہُری پانس عقیدہ۔ اما بہٕ کرٕ أچھ وٹنُک امتحان۔ روزکھ نہٕ میانہِ شانہٕ نِش غٲر زانٛہہ۔ محمد۔ یہِ ونان برونٛہہ کنہِ اوس نا۔ اوٚن نس حیرتھا نوبتھا ژھانٛڈنس آیس اوس بحر برس زمین و آسمانس دیوانو وٲلۍ دیوان۔ محمد۔ کُنہِ وَتہِ گوس وایدا۔ حضرت الیاسس نِش نِوان پناہ۔ ییٚلہِ حضرت الیاس تہٕ حضرت خضر تھوٚک ژھانٛڈان ژھانٛڈان مولا جناب علی مرتضیٰ علیہ السلامس، دپان واپس کھوٚت حضرت الیاس بر سما آسمانس پٮ۪ٹھ۔ کیٛاہ ووٚن حضرت خضرن؟ ودان اوس وُنہِ بُزرگی ہُنٛد چھُ یہِ ہمہما، چھُ یہِ۔ توقیرو راوُرُم پنُن۔ بوٗزتو پھیٖرِتھ جا بجا جایہِ اَسہِ شیشہِ چشمہ دے۔ مقامے آخرو کرِ تتی مقام۔ نو کُلس نہٕ آبُک۔ محبو، ادٕ حضرتس تہِ شاہ سُنٛد دِیس قسما دِیے۔ ؤنِو بشوقِ علی مرسام بیٚیہِ رو اتھ واتہِ ہاوکھ نا۔ عرض کوٚرنس، تُہۍ ٲسِو ژھایہِ کتہِ؟ ژھوٚٹمہٕ آما، ژھوٚٹمہٕ۔ وۄنۍ ووٚن موضوع حضرت امیرو، پھیٖرِتھ دَپیٛاس، بوٗزتو، عرض کوٚرنس، تُہۍ ٲسِو ژھایہِ کتہِ؟ ژھوٚٹ مال ما ژھوٚٹ؟ حضرت امیرو علیہ السلام پھیٖرِتھ دَپیٛاس، فرمونس، بہٕ گوس علی نفس رسول صلی اللہ علیہ وسلم، فخرِ آدم، فخرِ۔ وۄنۍ ووٚن موضوع وزیرو، بشیرو، نذیرس۔ شاہ گردشاہ ژٕ اوسُکھ کران عالمس۔ اوسَے چشمن اندر پانس ہمراہ ژےٚ پانس۔ اللهم صل على محمد وآل محمد۔ ہے رخصتا، بخشزم خطا، خضر ہے بوٗزتو محبوب، گٔیم چھل جگرس بلنم زانٛہہ۔ گٔیم چھل بوٗزتو محبوب، گٔیم چھل۔ یہِ حض آمُت یاد سارنٕے۔ گٔیم جناب سید الشہداء مدنی، ولہٕ لیلہٕ اکھ کرو جناب سید الشہداء جناب زینب سۭتۍ۔ محبوب گٔیم کیٛاہ آسہِ آمُت یاد؟ مُصنف آمُت یاد أمِس مُصنفس۔ محبو گٔیم چھا۔ دپان محبوبو۔ ییٚمہِ ساتہٕ ژھونٛڈ علی مرتضیٰ علیہ السلام، تَمہِ ساتہٕ آس بکار۔ مگر کِشکر مرگن درٛاے علی مرتضیٰ منٛز۔ دپان محبو آو نا یہِ ما۔ امام حسین ناو؟ کیٛاہ کوٚر امام حسینن؟ دپان محبوبو، باپس تہٕ بٔڑ باب اوس دِوان صدا تَتہِ ماجہِ۔ باپس تہٕ بٔڑ۔ ویبو، چوو نہٕ کٲنٛسہِ پادشاہ مانن شربت۔ یِمن روزگار، تِمن کر یتھ ؤریس منٛز روزگار عطا۔ بنس زمین دردا، لایس در دلا، کوٚر نہٕ زلزلو، دِوان وطنٕچ صدا، اوس شیر خدا آمُت۔ ییٚلہِ علی مرزا موٗد بدلس پٮ۪ٹھ، کیٛاہ کوٚر؟ مازرِ گُزارو بس بَجہِ ژٲنٛگہِ پَتھ۔ تِمن پننٮ۪ن کُلٮ۪ن نِش گوٚو۔ وۄنۍ چھِ فرق گٔمٕژ یہِ پھُلَن۔ لۄکٕٹۍ پھُلہٕ یہِ بٔڑِس پوشَس۔ اَکھ پوشا پیوس یاد۔ کوکُن گوٚو، کوکُن گوٚو۔ وۄنۍ پیشانی کوکُن گوٚو مضموٗن کَرو۔ شیرِ خدا۔ دَپان بوے بو بو۔ ننہِ ناش کٔرِتھ ووٚنُن حضرت عباس علیہ السلام، پوٚترا مار محبوبو ژھانٛڈان۔ ودان میانہِ۔